자기 아와서 음식하게 표시만 좀 쓰고 یوس مڈل سکول تہ کیا چھ سار یہ گڈنیتھ یور کن یت بوڑ بار دریاو پٹنہ نالا وسا نمبر اخ نمبر دو یور کن یت ہائی وے روڈ یہ مز بار یہ مون تو سار یہ اویز وچ گورنمنٹ نش یت یور کن ہکا کا انتظام کرت یہ نال چھ یت ات اگر یم مشی لاگان کم سے کم ات کران پلین ہور کن کران پروٹیکشن تاکہ یم بچ اگر سوی نیران تریش چین یا کان چیز یمن گژھ یور کن سہولت نمبر اخ نمبر دو یور کن یت روڈ یور کن چھ فینسنگ ہند کھانا ارینجمنٹ اس پریشان آسان بچو تہ پتہ کہ اس وچن کہ چند خلاب کلاس اس گژھِ بلڈنگ بنٲیِتھ سٲری فیسلٹی گژھِ بنٲیِتھ کَم فیسلٹی أکِس کلاس منٛز ترٛےٚ کلاس ژور کلاس ترٛین کلاسن منٛز ٲٹھ کلاسز آسان ییٚلہِ مطلب بَچہِ دَرپدَر ٲسۍ نہ حظ ییٚلہِ یِمَن جایَن ہُنٛد فیسَلٹی ٲس کانٛہہ چیٖز اوس ترٛیش دامٕے اوس بَچہِ چھِ آسان ہُپٲرۍ یَپٲرۍ ترٛیش دارِ تہِ پریشان یہِ حظ یہِ جایہِ ہِنٛدۍ دارِ تہِ پریشان تَمہِ موٗجوٗب چھِ أسۍ گِلہٕ کَران اُستاد چھُ یہِ سَمجان کہِ یُس یہِ سکوٗل چھُ یہِ چھِنہٕ ییٚتٮ۪ن بَچَن خٲطرٕ موزوٗن کِہیٖنۍ پَرنہٕ خٲطرٕ ییٚتہِ حظ چھُ موزوٗن ژٕ وٕچھ حظ پانَے یَتھ آسان گاڑٮ۪ن وٕچھِو تُہۍ پانَے گاڑٮ۪ن ہٕنٛز ہارنٕز چھِ یَتھ آسان یہِ چھُ اَڈٕ یَتَن آسان چھِ گاڑٮ۪ن ہُنٛد سِٹاف آسان ییٚلہِ یُس گَرِ بَچَس ییٚمِس بَچَس چھِ أسۍ پَرناوان ییٚمِس سُنٛد بَچہِ سُنٛد ذہن چھُ آسان وۄنۍ گاڑٮ۪ن نٔتیٖجہِ چھِ نیران وۄنۍ گوٚو بَچَے چھِ اَتھ مُتعلِق چھُ بَچَے خراب اس اسکول کے بنیادی ڈھانچے کو سدھارنے کے لیے میں اپنے ناظرین سے گزارش کرتا ہوں کہ آپ چیف ایجوکیشن آفیسر کپوارہ مسٹر نذیر احمد کنڈ کے فون نمبر 9419714687 پہ کال کر کے اس پہ دباؤ بنا لیں تاکہ یہ طلباء و طالبات مزید مشکلات کا سامنا نہ کر پائے میں ہوں پیر اظہر تکیہ فرہامہ کشمیر سے کشمیر انہڑ کے لیے